السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚیمہِ ہٕنٛدیو ٹاٹھیو بچو، أسۍ ٲسۍ سبق پران، ییٚمیُک عنوان اوس پرٛونٛژھِ پٮ۪ٹھ چِٹھۍ۔ یہِ چھِ اکھ زیٖٹھ تہٕ معلوٗمٲتی چِٹھۍ، یۄس سجاد حسین صٲبن پننِس دوستس پرویز صٲبس لیٖچھمٕژ چھِ۔ اتھ منٛز چھِ اسہِ پرٛونٛژھ تہٕ امہِ کِس أنٛدۍ پٔکۍ علاقس متعلق اصل واقفیت حٲصِل سپدان۔ مثالے، اسہِ چھُ یہِ تہِ پتہ لگان کہِ شادرہ شریفس منٛز چھِ زیارت شریف حضرت سید غلام شاہ بادشاہ صٲبٕنۍ رحمتہ اللہ علیہ، تہٕ اِہِنٛدۍ سٕنٛدۍ ناوس پٮ۪ٹھ چھِ اتہِ اکھ یونیورسٹی تہِ قٲیِم آمٕژ کرنہٕ۔ یِتھے پٲٹھۍ چھُ بدرواہس اندر مہاکالی ہُنٛد مشہوٗر مندر، ییٚلہِ زن کشتوارس اندر چھِ سید شاہ فرید الدین صٲب تہٕ شاہ صٲبنہِ زیارت رحمہم اللہ۔ وۄنۍ کرو أسۍ امہِ سبقُک پوٗنٛژِم سوال۔ پوٗنٛژِم سوال چھُ یِتھ پٲٹھۍ، خٲلی جایہِ بٔرِو۔ اتھ چھِ اورے الفاظ دِتھ، یِموٕے الفاظو سۭتۍ چھِ یِم خٲلی جایہِ برنہِ اَسہِ۔ الفاظ چھِ نۄم، خوٗبصوٗرت، لۄکٕٹ کٔشیٖر، کم کس، الگ، اوس تہٕ جاے۔ گۄڈٕنیُک چھُ پرٛٮ۪تھ کانٛہہ، پتہٕ چھِ خٲلی جاے، ڈیش ڈیش، ڈاٹ ترٲوِتھ، نۄقطہٕ ترٲوِتھ، چھےٚ، بُتھِ چھِ بیٚیہِ خٲلی ڈیش ڈیش۔ دوٚیِم چھُ پتھ کالہِ، پتہٕ چھُ خٲلی ڈیش ڈیش، یہِ علاقہٕ اکھ، پتہٕ چھُ بیٚیہِ ڈیش ڈیش ترٲوِتھ تہٕ ریاست۔ ترٛیٚیِم چھُ پرٛٲنۍ محل خانہٕ چھِ وُنہِ ڈیش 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 ڈنٛجہِ۔ ژوٗرِم چھُ بدرواہس چھِ ڈیش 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 تہِ ونان۔ یِمن خٲلی جاین چھِ اَسہِ پٮ۪ٹھٕ دِنہٕ آمٕتۍ الفاظ برٕنۍ تہٕ اَمہِ سۭتۍ چھِ یِم جملہٕ مُکمل کرٕنۍ۔ وۄنۍ پُروکھ أسۍ یِم خٲلی جایہِ ییٚمہِ طریٖقہٕ، ییٚتٮ۪ن خٲلی جاے چھِ، تَتٮ۪ن چھِ اَسہِ وۄزٕج میٖل اَتھٮ۪ن استعمال کٔرمٕژ۔ تۄہہِ تَرِ پَتہٕ فِکرِ خٲلی جایہِ منٛز کیٛاہ چھُ پُرُن۔ گۄڈٕنیُک چھُ پرٛٮ۪تھ کانٛہہ، بُتھِ یی اَتھ جاے چھےٚ، پَتہٕ یِیَس خوٗبصوٗرت۔ پرٛٮ۪تھ کانٛہہ جاے چھےٚ خوٗبصوٗرت۔ دوٚیِم چھُ پَتھ کالہِ، بُتھِ ٲس خٲلی جاے، اَتھٮ۪ن لیوٗکھ اَسہِ وۄزجہِ میٖلہِ سۭتۍ اوس یہِ علاقہٕ۔ پَتہٕ لیکھوس أسۍ الگ ریاست۔ وۄنۍ کیٛاہ بَنیو دوٚیِم جملہٕ؟ پَتھ کالہِ اوس یہِ علاقہٕ الگ ریاست۔ ترٛیٚیِم چھُ پرٛٲنۍ محل خانہٕ چھِ وُنہِ کم کاسہٕ، اَتھٮ۪ن یی کم کاسہٕ ڈنٛجہِ۔ پرٛٲنۍ محل خانہٕ چھِ وُنہِ کم کاسہٕ ڈنٛجہِ۔ ژوٗرِم چھُ بدرواہس چھِ لۄکٕٹ کٔشیٖر تہِ وَنان۔ گوٚو پوٗنٛژِم سوال اَسہِ مُکمل۔ اَمہِ پَتہٕ چھُ بیٛاکھ سوال اَسہِ کشتوارس مُتعلق، کہِ کشتوارس مُتعلق لیکھِو سا تُہۍ ژورن جملن منٛز اکھ مضموٗن اکھ۔ حالانکہ أسۍ ہٮ۪کو زیوٗٹھ مضموٗن لیکھِتھ، مگر یِمو چھُ لیوٗکھمُت صرف ژور جملہٕ لیکھِو سا، ژورن جملن منٛز لیکھِو سا یہِ مضموٗن۔ مضموٗن لیکھو أسۍ ییٚمہِ طریٖقہٕ، عنوان تھاوو أسۍ کشتوار۔ وۄنۍ لیکھو أسۍ مضموٗن، تُہۍ تُلِو قلم تہٕ تُہۍ لیکھِو یہِ ییٚمہِ طریٖقہٕ، کشتوار چھُ اکھ مٲرۍ موٚنٛد علاقہٕ۔ یہِ چھُ جیٚمہِ پٮ۪ٹھٕ 129 میٖل دوٗر۔ اَتہِ چھِ لوٗکھ کٲشُر بولان۔ جانباز کشتوٲرۍ تہٕ کامگار کشتوٲرۍ چھِ اَتِکۍ مشہوٗر شٲعر۔ آ، یِتھ پٲٹھۍ کشتوارس پٮ۪ٹھ ژور جملہٕ اَسہِ۔ اَمہِ پَتہٕ چھُ لیکھان یِتھے پٲٹھۍ، لیکھ سا بدرواہس پٮ۪ٹھ تہِ ژور جملہٕ۔ چھُ بڑٕ آسان سوال۔ أسۍ ہٮ۪کو واریاہ کینٛہہ لیکھِتھ، مگر اَسہِ چھِ ژورے جملہٕ لیکھٕنۍ۔ أسۍ لیکھو ییٚمہِ طریٖقہٕ۔ تُہۍ تھٲیِو دھیان، تُہۍ تھٲیِو توجہ۔ عنوان لیکھوس بدرواہ۔ بدرواہ چھُ اکھ مٲرۍ موٚنٛد علاقہٕ۔ اتھ چھِ لۄکٕٹ کٔشیٖر تہِ ونان۔ اتہِ چھُ مہاکالی ہُنٛد مشہوٗر مندر، رسا جاودٲنی، وفا بدروٲہی تہٕ بشیٖر بدروٲہی چھِ اتِکۍ مشہوٗر شٲعر۔ شُکریہ، خدا حافظ۔